مےٚ چھُ ناو شہناز۔ اصلی چھَس بہٕ کرفر محل بٲگراومٕژ۔ تَتہِ گُزریو مےٚ خانٛدار تہٕ بہٕ أنِس وۄنۍ بٲے ڈل گیٹ۔ وۄنۍ چھَس بہٕ ییٚتھۍ۔ کینٛہہ چھُنہٕ پَرواے۔ اَسہِ ؤنۍ تو، کیٛاہ مسلہٕ، کیٛاہ دٔلیٖل چھُ وٕنکیٚس؟ مےٚ چھِ کِڈنی دۄنوَے فیل۔ وٲحد صٲب، تُہی ؤنِو پننہِ طرفہٕ، کیٛاہ مسلہٕ چھُ یِمن؟ أمِس حظ چھِ کِڈنی فیلڈ۔ اہن حظ۔ یہِ کیٛاہ سا ٲس کرفلہِ مال لٔجمٕژ۔ اہن حظ، اہن حظ۔ تہٕ أمِس گُزریو خانٛدار۔ تہٕ 20 جوٗن، 20 جوٗن؟ 20 جوٗن۔ 20 جوٗن 2020۔ 20۔ تہٕ پَتہٕ کھٲج مےٚ یہِ یور۔ أمِس ٲسۍ تَتہِ درٕے زٕ۔ مذہب چھُنہٕ اِجازت دِوان تَتہِ روزنَس کینٛہہ۔ پَتہٕ أنۍ مےٚ یہِ یوٗرۍ۔ تہٕ یور کھٲج مےٚ یہِ، 5 رٮ۪تَن ٲس ٹھیٖک تَتہِ۔ 5 رٮ۪تۍ گوٚو أمِس کِڈنی فیلڈ درٛاے أمِس، أمِس کھوٚت پھۄکھ وۄکھ۔ تہٕ پَتہٕ نیوٗ مےٚ ڈاکٹرَس تہِ۔ أمِس ووٚنُکھ، کوٚرُکھ بَیاپسی ٹیسٹ تَتہِ، أمِس درٛاے کِڈنی فیلڈ۔ اوٚتام اوس نہٕ تۄہہِ پَتہ کینٛہہ؟ توٚتام اوس نہٕ پَے اَسہِ کِہیٖنۍ۔ بَچہِ کٔژ یِمَن حظ؟ أمِس چھِ بٔچی زٕ۔ أکِس چھُ ناو اروینا، بیٚکِس چھُ ناو افرا۔ تہٕ لۄکچہِ، تِم چھِنہٕ تیٖژ کینٛہہ، اَکھ چھِ 17، بیٛاکھ چھِ 11۔ تہٕ وۄنۍ چھِ آسان پٔتمہِ ؤری پٮ۪ٹھ یِم تۄہی نِش؟ وۄنۍ چھِ یِم پٔتمہِ ؤری، 6-7 رٮ۪تن پٮ۪ٹھ مےٚ نِش۔ ییٚتہِ گوٚو نا علاج کٔشیٖرِ منٛز، کٕمَن جایَن گوٚو آ، علاج؟ صووُر گٔے أسۍ، أسۍ گٔے صوورٕے ڈایریکٹ۔ اہن حظ۔ أسۍ گٔے نہٕ بیٚیہِ کٲنٛسہِ۔ بیٚیہِ ٲسۍ توٚتام کران أسۍ برونٛٹھ علاج أمِس، یہِ اَسہِ ما ٲس پَتہ۔ أمِس گوٚو پِشاب اچانک کم، بیٚیہِ کھوٚت أمِس پھۄکھ۔ پَتہٕ کوٚر ڈاکٹرن ریفر صووُر۔ تَتہِ رٔٹِکھ ایڈمِٹ تہٕ پَتہٕ ٲسۍ یُتھُے تَتہِ ایڈمِٹ کٔرٕکھ، تَتہِ کوٚرُس بَیاپسی ٹیسٹ۔ تَتہِ درٛاو پَتہٕ کِڈنی فیلڈ۔ پَتہٕ ٲسۍ أسۍ کم از کم 1.5 رٮ۪تَس ٲسۍ تٔتھۍ۔ یہِ چھِ حظ أکِس کِنہٕ یہِ چھُ دۄنوَے؟ یہِ چھےٚ دۄنوَے کِڈنی خراب۔ تہٕ وۄنۍ چھُ أمِس لگان واریاہ اماوُنٛٹ اَتھ کِڈنی۔ ڈونر چھُس بٕے۔ اچھا۔ بہٕ چھُس أمِس بوے۔ اہن۔ بہٕ ہٮ۪کہٕ نہٕ افٲڈ کٔرِتھ یوٗتاہ کینٛہہ رقم۔ تہٕ وۄنۍ چھِ أمِس لگان واریاہ پونٛسہٕ اَتھ۔ وۄنۍ چھُس بہٕ اپیٖل کران لُکن۔ وۄنۍ چھُس بہٕ لُکن کران اپیٖل، اَسہِ کٔرۍتو کینٛژھا مدد۔ مےٚ چھِنہٕ تِم سورسز کِہیٖنۍ، یِم أمِس خٲطرٕ گٔژھۍ آسٕنۍ، تِم چھِنہٕ مےٚ سورسز کِہیٖنۍ أمِس سٕنٛدِ خٲطرٕ۔ بہٕ چھُس آٹوٗ چلاوان حظ۔ بس حظ، یِہوٚے چھُ۔